So hello friends, welcome back to my YouTube channel. تو بھائی، آج میں ریئیکٹ کرنے والا ہوں کشمیری کل خراب کا جو سیریز چل رہا ہے، پارٹ 13 بد نظر، اس کے اوپر ریئیکٹ کرنے والے ہیں ہم۔ ویڈیو میں آگے بڑھنے سے پہلے میں بس اتنا کہنا چاہتا ہوں، اگر آپ کو ریئیکشن کے ویڈیو میں اتنا سا بھی انٹرسٹ ہے، میرے چینل کو ابھی کے ابھی سبسکرائب کرو اور بیل آئیکن کو بھی پریس کرو، تاکہ آپ کو آنے والے ہر ویڈیو کی نوٹیفکیشن سب سے پہلے ملے۔ تو شروع کرتے ہیں آج کے اس ریئیکشن ویڈیو کو۔ یہِ چھِ پرٛیم کہانی، پرٛیم کہانی۔ عظیٖم کاکٕنۍ تہٕ خوشی۔ ہے، مگر عظیٖم بُڈا، ژٕ عظیٖم یا یی۔ وۄنۍ ہاوَے بہٕ ژےٚ، ژےٚ کٔمِس پیٖرَس سۭتۍ گٔیے کٲم۔ اَسا فِکرِ ژارے۔ ہے، بیٚیہِ ہا تھاوٕ بہٕ أمِس کورِ زنٛگہٕ زٕ بنٛد۔ أمِس ہا تھاوَکھ بہٕ جِن ژور ماتحت۔ نہ گژھِ نہٕ ژےٚ کُن نظر تہِ دِنۍ۔ ژےٚ ہا وَنے بہٕ، ژےٚ کٔمِس سۭتۍ گٔیے کٲم۔ یِم پیٖر چھِ پَتہٕ یِمَے کَتھٕ وَنان۔ بدلہٕ تیٚلہِ چھُم نہٕ ناو پیٖر۔ پَتہٕ وَنے بہٕ دٔلیٖل پانَے عظیٖم بُڈا۔ اے، ژٕ مہ ہیٚلی۔ ہتا ژےٚ کوٚرتھے مےٚ سۭتۍ یہِ۔ اے، پانہٕ میٛانہِ ترسا کُن۔ ہے، او زوجہِ۔ شُکُر بہٕ نے میٛانہِ خۄدا۔ آز بچومَس بہٕ سَمٕجھ کاکَن۔ مےٚ ٲس راے آز تھاوَن أڑجہِ پھٕٹرٲیِتھ۔ یِمَن چھِ ظٲہِر پَتہ، کیٛاہ چھِ اَتھ وَنان، یہِ ما کھَسہِ بوٚٹھ۔ ہے، تِم ہا چھِو راے۔ تامَتھ پَزِ مےٚ ٲسَس ترٛوٚپ دیُن۔ پَتہٕ ہاوو بہٕ تۄہہِ برونٛٹھ کُن مَزٕ کَتھ چھِ وَنان۔ بوٚٹھ بَنیٛا کھَسُن؟ مےٚ وٲرِش نیران 10 دۄہ، 10 نیران مےٚ۔ مگر تٔمِس خوشی نے نیران نہٕ مےٚ وَرٲے 10 مِنَٹ تہِ۔ 10 مِنَٹ تہِ۔ یا اسلام یا۔ اللہ۔ ہے، بُڈٕ پانس کتھ چھُ گٕڑٕ گٕڑٕ کران؟ گٕڑٕ گٕڑٕ کران۔ ہے، ژےٚ زول میا یہِ سفید مَس سڑیان تہِ مُبلیلہٕ سۭتۍ۔ عظیٖم بُڈا أنٛدری اکھ ووتُم کیوٗل، کیوٗل اکھ ووتُم أنٛدری۔ پچار تہِ لوگمُے۔ بانڈ تہِ ہانومُے لیکھِتھ سمجھ کاکس سۭتۍ۔ American bond. ہیو، ہیو، ژٕ کر اَمہِ کھۄتہٕ میک اپ اَتھ کھرِ کلس۔ اوس وۄنۍ مُخبِر آے۔ ہیو، یوٚتام نہٕ پھِرُن تھاوَے، توٚتام نہ چھُم نہٕ ناو اسلم کینٛہہ۔ ہیو، ژےٚ تھوٚوُتھ مےٚ عظیٖم بُڈا أنٛدری کیُل۔ ژٕ تھاو نظر، ژٕ نہ تھاوَکھ نہٕ بہٕ بُتھ دیُن لایق کٲنٛسہِ۔ بوٗزتھا؟ تَمہِ دۄہ کوس آے نا مَس بازرَس منٛز۔ ییٚلہِ نہٕ بیٚیہِ مَس کاٹنومُے، تیٚلہِ نہ چھُم نہٕ ناو اسلم کینٛہہ۔ زول میا یہِ سفید مَس، سڑیام تہِ مُبلیلہٕ سۭتۍ۔ آ، وۄنۍ آو مےٚ مشورٕ، بہٕ کرٕ مَس ژَٹَن والٮ۪ن فون۔ ییٚلہِ نہٕ بیٚیہِ کرنومَے خٔر، تیٚلہِ نہ چھُم نہٕ ناو اسلم کینٛہہ۔ یہِ مےٚ انداز شاید ٹیٖم KYC یور شاید۔ أمۍ کَرے بہٕ مَس وَس ٹھیٖک، ٹوپہِ ہن گٔے بدل لاگٕنۍ، کیٛازِکہِ ہُتھ چھُ مَل۔ گژھے بہٕ ممتازس، تامَتھ اَنَے بہٕ ممتاز، تامَتھ کَرِ خدمت رٮ۪تَس کھنٛڈَس، باقٕے چھُ پَتہٕ سہل۔ پَتہٕ ہاوٕ بہٕ یِمَن مَزٕ برونٛٹھ کُن۔ وَتھ سا پانہٕ۔ ہیلو۔ نہ، انداز ٹیٖم KYC یی شاید اَتھ، یوٗتاہ مےٚ انداز چھُ۔ اَتھ گوٚو گٲنٛٹہٕ ژھانٛڈان۔ اَسہِ چھِ علاقس منٛز اکھ موٚت پھیران۔ برابر، مےٚ باسان ٹیٖم KYC یی اَتھ۔ انداز چھُ پننُے تہٕ ٹیٖم KYC یی اَتھ۔ اگر ٹیٖم KYC اَتھ منٛز آو۔ یہِ چھُنہ صلاح؟ بہٕ وٕچھ مےٚ عظیٖم ما چھُ آنٛگنَس منٛز۔ ہے، سُہ نَے چھُ سۭتۍ درٛاو۔ اسلمن کٔر مےٚ گینٛگ۔ یہِ کرنٲیِو تیٚلہِ کَرٕ۔ سُہ نَے چھُنہٕ اَپٲرۍ کِہیٖنۍ۔ وۄنۍ کیٛاہ بَنہِ؟ چھُنہ صلاح؟ بہٕ وَنَے ٹٲٹھِس مےٚ دِ فون، بہٕ کَرٕ أمِس عظیٖمَس فون۔ یُس بہٕ وَتہِ پٮ۪ٹھ پَکان آسان، تَمہِ ساتہٕ تہِ چھُ مےٚ أتھۍ دٮ۪ماغَس منٛز آسان نَژان أمۍ سُنٛد یہِ۔ کر ژٕ بیکل جِنا، کر ژٕ، کر ژٕ پتھر۔ بیکل جِنا؟ بیکل جِنا۔ ہاں۔ ہے روز پتھ ژےٚ ژٔٹۍ جِنا۔ ژٕ کُس گوٚو؟ ژےٚ چھے مٲلۍ سٕنٛز سُفٲرِش، اَدٕ چھُکھ اَژان یور۔ نَتہٕ نہ دِمَے نہٕ یور تہِ اَژنہٕ۔ اچھا۔ اچھا، ژٕ وَن تہٕ مےٚ اَکھ چیٖز۔ تیٚلہِ نرسٔری منٛز اوس نہٕ اَسہِ کٕہٕنۍ تہِ نفر پَنُن۔ اَتے 72 جِن چھِ سٲنۍ آلریڈی آسان گیٹَس تَل، تِم کَتہِ ٲسۍ؟ ہے، کر ژٕ ژھۄپہٕ، کر ژھۄپہٕ یار۔ 2.5 کوینٹل دان چھِکھ وَنان، برٛٮ۪تَس گٔے چھِ عقلٕے، بیکل جِنہ۔ کر ژٕ مےٚ ٹوپہِ کٔرۍ زِ نظر۔ ژےٚ آز گٔے کالہٕ کَتہِ کُن۔ اَسہِ چھِ پیٖر ہر کُنہِ جایہِ یی کران۔ ہاوان لُکَن، ہے، أسۍ چھِ کُم تام یِم۔ یہِ أنٛزِم بٔڑٕ کیٛاہ اوس کران اَتہِ تیٚلہِ نرسٔری منٛز؟ تَس زٲجہِ میا لیپ ژےٚ تہِ، ژٕ کُس لوگ دَوٕ کَلام؟ کر ژھۄپ، کر ژھۄپ بیکل جِنہ۔ کر ژھۄپ۔ پَتَے شترکھ کھیٚنۍ بَس، بیٚیہِ تَگی نہٕ کِہیٖنۍ۔ ہتا یہِ اَتہِ چپاتہِ ٲس یہِ أنٛزِم بٕڑٕ۔ ہے، روز پَتہٕ، ہتا پَتھر، ہتا پَتھر، مےٚ سۭتۍ مہ کر کَتھ۔ کلام کر لَتہِ، لَتہِ کر کلام۔ ژےٚ پھَس ماریومُت نَژُن۔ دَجہِ مَے لیپ، کر ژھۄپ۔ ہے، نیر نٮ۪بر ییٚتہِ، نیر نٮ۪بر، بیکل جِنہ۔ نیر نٮ۪بر، بہٕ دِمَے ٹیب دٲرِتھ کَلَس۔ نیرِ، بہٕ زانہٕ نہٕ کِہیٖنۍ، یَتھ تارَن بہٕ بِہارِ پٮ۪ٹھٕے پَنُن جِن۔ تۄہہِ سۭتۍ یی نہٕ حِساب، تۄہہِ کٲشرٮ۪ن جِنَن سۭتۍ۔ پٔزۍ پٲٹھۍ۔ تۄہہِ چھِو بیکل۔ تۄہہِ عزت وولُو مےٚ۔ تُہٕنٛدِ کھۄتہٕ ٲسۍ سَمٕجھ کَتہِ بہتر ییٚمہِ کُٹھِس منٛز فٲصلہٕ کوٚر۔ ہے، مےٚ نسا لَگہِ نہٕ کٲشُر جِنٕے، تۄہہِ کَتھ لوٚگوُ بَکوان؟ دَفعہ گژھِ تیٚلہِ۔ تارَن بہٕ بِہارِ پٮ۪ٹھ جِن۔ ہے، ژٕ کیٛاہ اوس بِہارُک جِن؟ ہمار بیٹی ارجن کاکا کے ساتھ پھنس گئی بنی۔ ہمار کے کرو تنک با؟ ارے کر، یہ کشمیری جن ہندو۔ ارے کچھ نہیں با، صرف بت کھابا، بت کھابا۔ ہمار ٹوپی رب برل بنی۔ ہاں؟ ارے کر، ہمار ارجن کاک ہندو۔ وہ ہمار عزت مٹی نہ ملاوا تنک با۔ ارے، تہار بھوجپوری بھی سنائے گا۔ عظیم کاکا پہ نظر رکھ با۔ ارے، دوبارہ ہمار بیٹی کی طرف نہیں دیکھنا چاہیے، ٹھیک با؟ ارے، سنائیں گے تہار بھوجپوری بھی، ہمار پتہ ہے یہ کشمیری فقیری تہار دماغ میں نہیں گھسا تھا۔ ارے، کاہے ٹینشن لیتا؟ ہمارے منہ سے سنیں گے۔ ارے سنو، ارے سیاں کے مرغا دیکھی کو بویا، جھولی میں باٹے اسماعیل۔ ارے کاہے ہنسا تنک با؟ ہاں؟ خوش ہو گئی بونی؟ اے ہمار پرانا پیر ہے۔ ارے کیا کریں گے؟ یہ عظیم کاکا کے ٹانگ توڑ دے۔ ہاں، ہاں۔ ارے بیٹھو، ارے 10-15 اور لاؤ جن۔ ہاں، ٹھیک با۔ اے زاجہِ میا لیپ عظیم کھریا۔ ژےٚ چھے نا پَے؟ اے مےٚ چھِ پھانٛسہِ پٮ۪ٹھ جِن یِوان۔ یِم کَما گٔے بَتہٕ جِن؟ تَتھ لیپ ہا زیادَے لیپ۔ ٹوپہِ تہِ چھے، ٹوپہِ تہِ چھے۔ ہے، دوٚپمَے کورِ، ژٕ وَن تہٕ مےٚ اَکھ چیٖز۔ یور کوٚت تَرٮ۪کھ؟ تۄہہِ مےٚ اوس فون کَرُن ماسہِ۔ تٔمۍ دَپان گژھِ ژےٚ میٛانیو نظرو نِش گژھ دوٗر۔ کُس ٹوٹھ؟ ژےٚ کُس عزت تھوٚوُتھ مےٚ؟ ٹوٹھ؟ دَپان گژھِ ژےٚ نٮ۪بر نیر۔ تۄہہِ ما گژھِ نہٕ کینٛہہ، بہٕ ژھانٛڈن ژےٚ وَنٕے مےٚ لَچھِ لَٹہِ ییٚتہِ نَے آسہِ کینٛہہ۔ کیٛاہ بیکل ٲسۍ یہِ کَران؟ فون اوس مےٚ ضوٚرَتھ، مےٚ اوس ماسہِ کَرُن فون۔ تٔمۍ ماسہِ ترٛٹھ چانہِ۔ ماسہِ چھِ فون کَرُن، دَپان گژھِ تَن۔ ہے، بیکل بَلاے۔ بیکل بَلاے، گُستٲے۔ اے، اے، چپ کر۔ اے، دفع جا، دفع جا۔ اے، ہمار بیٹی با۔ ارے، بیٹی با ہمار۔ کاہے مار تنک با۔ اے، کوری، یہِ چھِ مےٚ بِہارِ پٮ۪ٹھ اوٚنمُت جِن، کیٛاہ ؤنۍ؟ تَتھ کٔشیٖرِ ہُنٛد آسان کَم گٔمٕتۍ۔ تۄہہِ کَرِ ژےٚ، یِم حظ چھِ بیکل جِن، بَتہٕ جِن۔ ارے، جاؤ، جاؤ۔ ارے جاؤ، ہمارے حال میں بیٹھو۔ جاؤ، یہ تمہارا بیٹی با، اپنا خون با، خون۔ ہاں۔ ٹاٹھا، مےٚ اوس فون ضوٚرَتھ۔ ہے، دوٚپمَے کوٗرِ، ژٕ وَن تہٕ مےٚ اَکھ چیٖز، تٔمِس کیٛاہ چھِ کَرُن ماسہِ؟ بہٕ ٲسٕس دَپان بہٕ اَنہٕ فَردٕ، بہٕ کَرٕ فَردٕ کٲم حال گَرِ۔ ہے، دوٚپمَے کوٗرِ، ییٚکیٛاہ چھِ موبایل۔ زیادٕ کَتھٕ مہٕ کَر کینٛہہ، جلدی کَر تہٕ مۄکلاو۔ اَدٕ بہٕ اَنہٕ یوٗرۍ فون۔ تیٚلہِ اور کوٚت گژھکھ؟ پھانٛسہِ چھے گژھُن۔ ییٚتٮ۪ن ہٮ۪کَکھ نہٕ کَتھ کٔرِتھ۔ نہ، یَتھ چھا یہِ جِن یِوان، یہِ زَن آو بیٚیہِ یور۔ اَسہِ گژھ تَرِ اَپٲرۍ، مگر مہٕ کَر ییٚتٮ۪ن۔ بیکل کوٗر میٛٲنۍ، گۄڈٕ کَر ٹایم بنٛد۔ مےٚ چھےٚ گٮ۪ونہٕ وَرٲے آے یِوان۔ گَرِ کَر کَر جلدی اوس بہٕ فون۔ نمبر 962277۔ یہِ چھُ کُس مےٚ دَکہٕ دِوان؟ مُخبِر جِن، ہا، مُخبِر جِن۔ عظیم کاکا کو فون ملائی دے۔ ارے رک 2 منٹ۔ اَمِکۍ بیجِٹ زٕ کیٛاہ ٲسۍ؟ ہے، دوٚپمَے، ہے، تیٚلہِ یہِ موبایل نِکُنی۔ ژٕ وَن تہٕ مےٚ اَکھ چیٖز۔ ژٕ چھَکھا بیٚیہِ رَلاوان أمِس اَسہِ منٛز فون؟ أمِس کۄس ماسہِ رَلاوان فون؟ ژےٚ کَرِ ژھۄپہٕ، کَرِ ژھۄپہٕ بیٚیہِ۔ ژےٚ دِمَے لیپ أمِس اَسہِ منٛز۔ أمۍ ژےٚ راتھ مےٚ لیکھِتھ ہا نہ سَمٕجھ کاکَس سۭتۍ۔ ہے؟ ہے، میٛانہِ ژوٚٹہِ چھُنہ ژےٚ خیال۔ ہے، آرام، مےٚ لوٚگُے ٹۄپھ۔ تَرِ فِکرِ، یہِ چھُ بِہارِ پٮ۪ٹھ آمُت۔ اوے، کران جلدی۔ بیٚیہِ کوٗر؟ بیٹی ایسے نہ مرا۔ اب بس کرا، بس کرا، مر جائے گا ہمارا بیٹی۔ ہے، مےٚ وَن سا، تُہۍ کوٚت وٲتِو؟ اچھا، پَکان چھِو؟ تُہۍ کٔرِو کٲم، بنٛڈَس کھٔسِو نا، أتی چھُ پھرٛس باغ جِناب، پھرٛس باغَس منٛز ووٚتھ یہِ۔ تُہۍ وٲتِوا سٹاپَس پٮ۪ٹھ؟ اچھا، اچھا، بنٛڈَس کھٔسِو نا، تٔتی چھُ جِناب عٲلی پھرٛس باغ، أتھۍ منٛز ووٚتھ یہِ۔ تُہۍ ؤنۍتو مےٚ اَکھ کَتھ، دُکانَن چھُوا پھار وار، پھَش وَش دیُتمُت؟ ہے، أمِس چھِنہ یہِ سفید ماز، یہِ چھِ أمِس درٛوٗنٛتھ، أمِس گژھِ پوٗرٕ ٹِنہِ کَلہٕ گژھُن۔ جلدی، جلدی۔ آ، برابر، برابر۔ بہٕ چھُس پیاران، پَکھ جلدی، بہٕ چھُس أمِس پیٖچھا کران۔ پٔکِو جلدی، پٔکِو جلدی۔ اچھا۔ آ، مےٚ وٕچھمو تُہۍ۔ کھٔسِو، کھٔسِو ییٚمہِ چڑایہِ۔ جلدی۔ نا۔ اوکے، تو یہ تھا پارٹ 13۔ مجھے لگا تھا جب اسلم نے فون کیا تو مجھے لگا شاید وہ ٹیم KYC کو کال کرنے والا ہے یا ٹیم KYC collab کرنے والا ہے اس ویڈیو میں، بٹ ایسا نہیں کچھ ہے۔ یہ ان کے اپنے ہی بندے ہیں جو ٹیم KYC کا رول، کریکٹر پلے کر رہے ہیں اس پارٹ 14 میں۔ بہرحال، ویڈیو بہت ہی زیادہ مزیدار تھا، اچھا لگا۔ اور کچھ مورل اس میں یہ ہے، جس جس کو سمجھ آیا ہوگا وہ کمنٹ میں ضرور مجھے بتائے گا۔ باقی آپ سب کو پتا ہے کیا کرنا ہے، لائک، شیئر، سبسکرائب اور کمنٹ۔ اور سب اپنا خیال رکھو، میں ملتا ہوں کسی اور ویڈیو میں، تب تک کے لیے بائے بائے۔